حضرت عیسیٰ علیہ الصلوۃ والسلام چھُ پٲدٕ گژھان۔ اور یہِ چھِ اَسہِ پتہ کہِ یہِ چھُ گژھان فرشتہٕ سٕنٛدِ وننہٕ سۭتۍ کِتھ پٲٹھۍ سپدی ژےٚ۔ یہِ چھُ سورہ مریمس منٛز تہِ، چھُ باقین جاین تہِ قرآنس منٛز۔ بہرحال، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، مےٚ چھُنہٕ سُہ وَنُن وۄنۍ تَمہِ زیچھرٕ سان کینٛہہ۔ مگر تَتٮ۪ن تہِ چھُ اکھ گۄڈٕنیتھٕے کران، حضرت مریم چھِ پانہٕ وَنان أمِس کہِ کِتھ پٲٹھۍ چھُ یہِ پاسِبل مےٚ زیٚوِ بچہِ؟ مےٚ چھُنہٕ کٲنٛسہِ مردن آز تامَتھ ٹچ تہِ کوٚرمُت۔ یہِ چھِ پانہٕ گژھان حٲران۔ اور ییٖژ خطرناک آزمٲیش ترٛٲو أمِس اللہ تعالیٰ ہن، تَمہِ پتہٕ چھُ مےٚ تَتٮ۪ن وَنُن بدل قٕصہٕ۔ اگر تَتٮ۪ن تُہۍ پٔرِو قرآنٕکۍ الفاظ، یِم زَن کینٛہہ مُفکر چھِ وَنان تہِ، مطلب، بَڑٕ کَم چھُ مےٚ وٕچھمُت یہِ، عام تفسیٖرن منٛز وٕچھِو نہٕ تُہۍ یہِ کَتھ کینٛہہ۔ تَتہِ چھُنہٕ یِوان لَبنہٕ کہِ پریگننسی کیٛاہ چھِ ٲسمٕژ حضرت مریمس۔ سُہ چھُ آنن فانن گوٚمُت سورُے۔ یِم قرآنٕکۍ الفاظ چھِ، ییٚلہِ تُہۍ فا وٕچھِو تَتہِ، فا لفظ، فا الفابٹ، تُہۍ وٕچھِو تَتہِ، یہِ ؤنِو تُہۍ کٲنٛسہِ تہِ عربی سمجھاوَن وٲلِس، سُہ وَنِوٕ تۄہہِ، یہِ ہسا چھُ کران اِنڈِکیٹ، یہِ چھُ آنن فانن گوٚمُت سورُے۔ تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، اور اَکھ مُفسر قطب شہید تہِ چھُ مےٚ وٕچھمُت لیکھان، سُہ تہِ چھُ وَنان، شاید ہسا چھِ جسٹیشن آمٕژ ریڈیوٗس کرنہٕ۔ سُہ تہِ چھُ، یہِ کَتھ چھُ سُہ اِشارٕ کران، بیٚیہِ باقین تفسیٖرن منٛز وٕچھ نہٕ مےٚ یہِ کُنہِ جایہِ۔ مگر سُہ چھُ یہِ وَنان کہِ جسٹیشن۔ اور مےٚ چھُ پننہِ جایہِ تران فِکرِ، یہِ کیٛاہ تام حساب چھُ تہٕ اللہ تعالیٰ سُنٛد عظمت، بہٕ چھُس وَنان کہِ جسٹیشن چھَنہٕ ٲسمٕژٕے تَتہِ۔ کیٛازِ تُہۍ وٕچھِو نہٕ تَمِچ ڈِسکرِپشن کُنی۔ 9 رٮ۪تن کَپٲرۍ ہیٚکہِ ہے یہِ چھُپٲیِتھ یہِ قٕصہٕ؟ اور 9 رٮ۪تن کیٛاہ وَنہِ ہے نا تٔمِس لُکھ، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ سۄ ڈِسکرِپشن چھَنہٕ کُنی، سۄ ہٲیتو مےٚ سۄ ڈِسکرِپشن چھا 9 رٮ۪تن ہٕنٛز کُنہِ جایہِ تہِ؟ نہ چھِ پٔتمٮ۪ن، مےٚ بوٗزمُت آز تام، اگر تۄہہِ منٛز آسہِ کٲنٛسہِ، پٔتمٮ۪ن یِم زَن اَسہِ یِم چھِ مذہبی کِتاب وغیرہ، تَتہِ تہِ چھُنہٕ یہِ کُنی یِوان لَبنہٕ، قرآن تہِ چھُنہٕ تَمیُک کُنی دِوان تذکر۔ گوٚو، تُہۍ وٕچھِو، ییٚلہِ 9 رٮ۪تھ آیہِ کرنہٕ سیکنڈن منٛز یا مِنٹن منٛز تبدیٖل، تہٕ معراجُک واقعہ کیٛاہ چھُ معاملہٕ؟ یہِ نَے چھُنہٕ کانٛہہ مسلَے۔ یہِ کِتھ پٲٹھۍ چھُ سپدیومُت؟ یہِ چھُ، اَتٮ۪ن گژھو بیٚیہِ بیٛاکھ چیٖز أسۍ سمجھ، یہِ چھُ حضرت ابوبکر صدیق رضی اللہ تعالیٰ تہِ فرماوان کہِ یُس سا اللہ تعالیٰ سٕنٛز عظمت، ییٚمہِ ساتہٕ یِیِو تۄہہِ تَمہِ ساتہٕ سمجھ، ییٚمہِ ساتہٕ تُہٕنٛز عقل دَپہِ، بہٕ گٔیَس فیل، بہٕ ہٮ۪کہٕ نہٕ اَمیُک احاطہٕ کٔرِتھ کینٛہہ۔ تہٕ معراج بھی تو وہی واقعہ، عقل تو یہِ ماننے کو تیار ہی نہیں، کیونکہ عقل چھِ کمزوری پَنٕنۍ۔ سۄ چھِ خۄداے تعالیٰ سٕنٛدِس عظمتس سۭتۍ دَپان، بہٕ ہٮ۪کہٕ نہٕ یوٗت عظمتُک بارٕے تُلِتھ، مےٚ گژھِ اوور فلو، مےٚ چھُ اوور فلو گژھان۔ ییٚتہِ تہِ گژھو أسۍ سمجھُن، اگر مےٚ سمجھُن چھُ، مےٚ چھُ اوور فلو گژھان، تو اوور فلو تو ہو ہی گا، کیونکہ تمہاری عقل تو کمزور ہے۔ وۄنۍ اگر ژٕ عقل پرست بنکھ، ژٕ چھُکھ دَپان، یِہوٚے کمزور عقلہِ ہٕنٛز کرٕ بہٕ پوٗجا، تیٚلہِ چھُے ژےٚ مانُن، یہِ اوس خواب۔ مگر وہ آپ کی کمزوری ہے، وہ خدا کی کمزوری نہیں ہے۔ سبحان الذی اسریٰ، سُہ چھُ پاک سُہ ذات یِمو عٲبو نِش، یِمو کمزوریو نِش، یِم چٲنۍ عقل چھِ سمجھان۔ یتھ شیخ نور الدین ولی رحمۃ اللہ تہِ چھُ ونان، کُنیرے بوزکھ، کُنہِ نا روزکھ، أمۍ کُنیرن کوتاہ دیُت جلاو، عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چتھ ہیوٚک سُہ دٔریاو۔ سُہ تہِ چھُ ونان، یہِ ہیٚکہِ نہٕ چتھ کہِ عقل کی بس کی بات نہیں کہ اللہ کی عظمت کا احاطہ کرے۔ یہِ چھُ ابو بکر صدیق رضی اللہ عنہ تہِ فرماوان، یہِ چھُ حضرت علی رضی اللہ تعالیٰ فرماوان۔ الفاظ چھِ مختلف، مگر کتھ چھِ ونان یہِ کہِ تُہۍ نہ سا ہیٚکِو نہٕ عقلہِ سۭتۍ یوت یہِ کٔرِتھ ایکسپلین کینٛہہ اللہ تعالیٰ سٕنٛز عظمت۔ اور یِتھَے پٲٹھۍ چھُ، تُہۍ وٕچھِو، حضرت موسیٰ علیہ السلام چھُ لورِ سۭتۍ کران آبَس زٕ حصہٕ۔ ؤنۍ تو مےٚ، لورِ سۭتۍ کِتھ پٲٹھۍ گژھن تیٚلہِ زٕ حصہٕ؟ یہِ تہِ چھُنہٕ پاسِبلٕے۔ ہیوٗمینٹٔرلی چھُنہٕ یہِ، عقلی حساب تہٕ ساینس حساب چھُنہٕ یہِ پاسِبلٕے۔ اور بیٚیہِ چھِ بیٛاکھ چیٖز تہِ غلطی کران أسۍ۔ مےٚ وٕچھ کینٛہہ مُسلمان یہِ تہِ وَنان، تٔمِس چھِ یہِ کَتھ وَنان۔ بہٕ چھُس بَڑٕ حٲران اَتھ کَتھِ پٮ۪ٹھ۔ بہٕ چھُس یَتھ چیلنج تہِ کران۔ بہٕ چھُس حٲران کہِ کینٛہہ وٕچھ مےٚ آینسٹینس کِنۍ کۄس تامَتھ سۄ اِکویشن چھِ فزکسس منٛز، سُہ ہسا چھُ کران یہِ ایکسپلین۔ اور میں چیلنج کرتا ہوں، عقل معجزے کا احاطہ نہیں کر سکتی ہے۔ یہِ ہیٚکی نہٕ، ساینسس چھَنہٕ سۄ سختٕے، سُہ ہیٚکہِ ایکسپلین کٔرِتھ۔ دیٖتن تیٚلہِ حضرت مریم سُہ اَتھ منٛز جسٹِفِکیشن کرنہٕ، اَتھ منٛز جسٹیشن تَتہِ چھیی نہٕ، تَتہِ نَے مول چھُیی نہٕ۔ حضرت آدمس نہ مول تہٕ نہ موج، تَتہِ کٔرۍتن تیٚلہِ ساینس ؤنِتھ کِتھ پٲٹھۍ گوٚو یہِ؟ لورِ سۭتۍ کِتھ پٲٹھۍ گوٚو تیٚلہِ ہُہ؟ حضرت عیسیٰ کِتھ پٲٹھۍ چھُ یہِ ہسا یہِ یِمن کران، اَنٮ۪ن تہٕ مردن زِندٕ یا ہُمن کران گاش دار؟ یِم چھِ واریاہ کَتھٕ یِم زَن ہیٚکن، اللہ تعالیٰ سٕنٛز عظمت چھِ بلکہِ اَتی یِوان لَبنہٕ۔ گوٚو، اگر اَسہِ یہِ چھُنہٕ، یہِ آو نہٕ سمجھ کینٛہہ، اگر یَتھ أسۍ خواب سمجھ، تَمہِ مطلب گوٚو، یہِ چھُ اَمہِ کَتھِ ہُنٛد ثبوٗت میلان، مےٚ چھَنہٕ خۄداے تعالیٰ سٕنٛز عظمت تٔرمٕژ فِکرِ کینٛہہ۔ ان لوگوں کو ویسا سمجھنا چاہیے کہ مےٚ چھَنہٕ خۄداے تعالیٰ سٕنٛز عظمت تہٕ تٔمۍ سٕنٛز یُس زَن قۄدرت چھِ، یُس زَن سُہ یوٗت تٔمِس طاقت چھُ، تہِ چھُنہٕ مےٚ سمجھمُت وٕنہِ کِہیٖنۍ۔ سُہ چھُ پننہِ عقلہِ سۭتی محو۔ اور عقلہِ کیٛاہ چھِ پرابلم؟ عقلہِ وٕچھِو تُہۍ، بہٕ وَنو، یِم چھِ اِنسانَس چھِنہٕ وۄنۍ عقلہِ منٛزٕے یوت کمزوری کینٛہہ، یہِ تہِ گژھو أسۍ سمجھِنۍ۔ اگر چھِ وَنان چھِ بہٕ عقلہِ چھُ زبردست پوٹینشل، تَتھ تہِ چھُنہٕ شک کینٛہہ، سُہ تھٲیزیو پننہِ جایہِ مدِ نظر۔ اللہ تعالیٰ دِژ عقلٕے اِنسانَس سورُے کینٛہہ سمجھنہٕ خٲطرٕ، مگر تَمہِ پَتہٕ تہِ دوٚپنَس، اَتھ چھِ حد۔ ژٕ واتَکھ زوٗنہِ پٮ۪ٹھ ووٗنہِ پٮ۪ٹھ، تہِ گوٚو پوٚزُے۔ اَمہِ سۭتۍ ژٕ بَنایَکھ کمپیوٗٹر تہِ، یہِ تہِ چھُ پوٚز کہِ اَتھ چھُ مےٚ تھوٚمُت یہِ، مگر تَمہِ پَتہٕ تہِ چھَنہٕ عقلٕے سورُے کینٛہہ۔ ژٕ مہٕ کر پَنُن پان عقلی حوالہٕ سورُے کینٛہہ۔ یِمَن کَتھَن دِ تیٚلہِ جواب، یِم مےٚ أتھۍ پٮ۪ٹھ تۄہہِ ؤنِو، ساینٹِفِکلی یا یِم مےٚ کنٛگروس حِسابَس وغیرہ مےٚ ؤنۍ، اَتھ تہِ دِتن تیٚلہِ جواب ساینس کِتھ پٲٹھۍ کَرِ ایکسپلین۔ ییٚلہِ نہٕ یہِ کُنہِ بایالجی سسٹمس منٛز چھُ گژھان، کنٛگروس منٛزٕے کَتہِ چھُ گژھان یِم چیٖز؟ اور وۄنۍ وَنو بہٕ اَکھ، وۄنۍ چھَنہٕ یِم کمزوری اَسہِ اَتی یوت کینٛہہ، عقلہِ یوت کینٛہہ۔ اور أڑۍ چھِ وَنان، عقلہِ ہسا چھُ کھَش کَرُن۔ یہِ تہِ چھِ اَکھ عجیٖب کَتھا اَکھ، بہٕ چھُس اَتھ تہِ دَپان کہِ یہِ چھِ بِلکُل نادان کَتھ۔ عقلہِ چھُنہٕ بِلکُل کھَش کَرُن کِہیٖنۍ۔ عقلہِ چھے ژےٚ ییٖژہن تہِ وَنان کہِ کچھ چیزیں ایسی ہیں جو میں اوور فلو ہو جائے گا، اَتہِ ہٮ۪کہٕ نہٕ بہٕ یہِ سَمجھِتھ کینٛہہ، لہذا ژٕ کَر یہِ ایٚکسیپٹ۔ تہِ زَن گوٚو اَکھ کَتھ، یہِ چھُنہٕ أتھۍ یوت منٛز کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ أچھَن ہُنٛد حِساب نِمو، أچھ چھَنہ سانہِ کمزور۔ کۭتیٛاہ جراثیم چھِ وٕنکیٚس یَتھ ہواہَس منٛز چھِ نَژان، کۭتیٛاہ ذرات چھِ، ڈسٹ پارٹِکلز چھِ، یِم نہٕ اَسہِ بوزنَے چھِ یِوان۔ تَمیُک مطلب گوٚو تِم چھِی نہٕ تیٚلہِ۔ مگر ییٚمہِ ساتہٕ أسۍ خۄردٕ بیٖن تہٕ دوٗر بیٖن چھِ لاگان أچھَن سۭتۍ، گوٚو اَتھ چھِ میلان وُسعت۔ یِتھَے پٲٹھۍ چھُ عقلہِ ضروٗرت وُسعت۔ سۄ وُسعت کۄس ٲس؟ سۄ تہِ وٕچھِو تُہۍ تَتھ واقعہَس منٛز، ییٚلہِ حضرت ابوبکر صدیق رضی اللہ تعالیٰ چھُ یِوان پرٛژھنہٕ، چون یار چھُے حض وَنان یِتھ پٲٹھۍ، وۄنۍ تہِ چھُیا نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، خاکم برہم، تِہنٛدی زبٲنۍ، وۄنۍ تہِ چھُیا ژےٚ شک تٔمۍ سٕنٛدِس دٮ۪ماغ ڈلنَس منٛز؟ مگر حضرت ابوبکر صدیق رضی اللہ تعالیٰ اوس پتہ، خداے تعالیٰ سٕنٛز عظمتُک اوس سُہ شاہکار، پیغمبر پرٛزناونَس منٛز اوس سُہ شاہکار۔ دوٚپنکھ، اگر تِمو یہِ فرموو، آمنا و صدقنا۔ کیٛازِ بہٕ چھُس تٔمۍ تہِ دِژ یِہوٚے، بہٕ چھُس اَمہِ کھۄتہٕ واریاہ غٲب چہِ کَتھٕ تِم بوزان، یِم نہٕ عقل چھِ ماننہٕ خٲطرٕ تیار۔ یہ تو رات دن ان کے ساتھ یہ معاملہ ہوتا ہی رہتا ہے۔ یہِ چھُ تَتی وَنان، دَپان چھُس نہ، یہِ ہسا، اور سُہ چھُ وَنان، کَمہِ سۭتۍ چھُ وَنان؟ یُس ایٖمان چھُ آسان تٔمِس اَندَر، یُس ایٖمانُک گاش چھُ تٔمِس دِلَس آسان، یہِ چھُ تَمہِ گاشہِ یہِ کَتھ وَنان، نَتہٕ وَنہِ نہٕ عقلہِ مانہِ ہَس نہٕ تٔمِس تہِ یہِ کَتھ کِہیٖنۍ۔ اور یِمَن نہٕ یہِ ایٖمانُک گاش اوس دِلَس منٛز کِہیٖنۍ، تِم مُسلمان بَنے مُرتد تہِ، تِم تہِ چھِ تواریٖخَس منٛز، تِم پھیرے تٔتی پھیٖرۍ تِم اِسلام نِش۔ کیٛازِ؟ تِمَن اوس نہٕ سُہ ہدایت گوٚمُت کِہیٖنۍ، تِمو اوس نہٕ سُہ ایٖمان لوٚبمُت کِہیٖنۍ، یُس حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ اور آج بھی معاملہ وہی ہے۔ اگر اس نے وہ ایمان ہی نہیں پایا ہے، اگر اس نے وہ ایمان کی حرارت یا ایمان کی وہ نور ہی نہیں پایا ہے، تٔمِس نِش تہِ چھُ یہِ خوابٕے، نعوذ باللہ من ذالک۔ مگر وہ اس کی اپنی کمزوری ہے۔ روٗزِن سُہ تٔتھۍ عقل پرستی سۭتۍ۔ اکھ گٔے عقلہِ وٲلۍ، بیٛاکھ گٔے عقل پرست۔ یِم چھِ زٕ چیٖز۔ عقل والٮ۪ن چھُ قرآن پاک کران انکریج، اور عقل پرستس چھُس دپان، یُتُے چھُے نہٕ دُنیا کینٛہہ۔ عقل پرست ییٚلہِ ونان کہِ پتہٕ کتہِ گژھو أسۍ پٲدٕ، ییٚلہِ أسۍ زٔمیٖنس میٚژِ منٛز رلو۔ قرآن چھُ دپان، یہ تمہاری کمزوری ہے، میری نہیں ہے۔ یہِ چھُ چون سونچ، یہِ چھِ چٲنۍ کمزوری۔ تہٕ میں، سبحان الذی اسریٰ بعبدہ لیلا من المسجد، بہٕ چھُس پاک یِمو کمزوریو نِش۔ بہٕ یژھٕ تہٕ پنُن بندٕ ہٮ۪کن بہٕ یہِ میٖلہٕ وادٕ سفر، ہتہٕ ؤنۍ یَتھ زَن تۄہہِ رٮ۪تہٕ واد چھُو لگان، بہٕ ہٮ۪کن سُہ کینٛژن منٛز کٔرِتھ۔ اور اَسہِ کیٛازِ گژھِ تعجب، ریٚیہِ کیٛازِ کٔر حضرت سلیمانس سۭتۍ کتھ؟ تہٕ پہاڑ تہٕ جانور کِتھ پٲٹھۍ ٲسۍ حضرت داوودس سۭتۍ رلان تلاوتہٕ وِزِ؟ یہ سب اللہ تعالیٰ کا، انا کنا فاعلین، یہ کرنے والے تو ہم ہی تھے۔ دستار گوٚنٛڈ مےٚ حضرت داوودس تہٕ حضرت سلیمانس، مگر یہِ دستار گنٛڈن وول اوسُس بٕے، سُہ اوس نہٕ تۄہہِ بوزنہٕ یِوان کینٛہہ۔ اعوذ باللہ السمیع العلیم من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع العلیم۔ وآتینا موسی الکتاب وجعلناہ ھدی لبنی اسرائیل الا تتخذوا من دونی وکیلا۔ ذریۃ من حملنا مع نوح انہ کان عبدا شکورا۔ صدق اللہ العلی العظیم ونحن علی ذلک من الشاہدین والشاکرین۔ اللہم اشرح صدورنا للاسلام، اللہم اشرح صدورنا للاسلام۔ ربنا اخرجنا من الظلمات الی النور۔ ربنا تقبل منا انک انت السمیع القریب۔ مشکل نہیں یارانِ چمن مورِ کئی باز، پرسوز اگر ہو نفسِ سینۂ دراج۔ تو مانے ور نجم نہ سمجھا تو عجب کیا، ہے تیرا مدِ جزر ابھی چاند کا محتاج۔ برادرانِ اسلام، السلام علیکم۔ مےٚ کٔرۍ تۄہہِ برونٛٹھ کنہِ کینٛہہ آیتِ مقدس تلاوت، یِم زن سورہ بنی اسرائیلٕکۍ ابتدٲیی ترٛےٚ آیت چھِ۔ اور یِم چھِ، گۄڈٕنیُکُے آیت یُس زن چھُ، سُہ چھُ تتھ عظیٖم واقعہس سۭتۍ وابستگی تھاوان، یُس سُہ عظیٖم واقعہ ییٚتھۍ رٮ۪تس منٛز 27مہِ شبہٕ آمُت چھُ پیش۔ تہٕ یتھ أسۍ عام پٲٹھۍ چھِ زانان معراج، تہٕ امیُک تذکرٕ چھُ اتھ منٛز آمُت۔ تہٕ تمہِ پتہٕ یِم مےٚ بیٚیہِ تہِ زٕ آیت اتھ سۭتۍ تلاوت کٔرۍ، تِم چھِ ونان اتھ واقعہس سۭتۍ کیٛاہ، یعنی یہِ اتھ دِوان امہِ حیثیت پوچھر کہِ تُہۍ مہٕ سمجھِو یہِ کینٛہہ عجوٗبٕے یوت تہٕ خداے تعالیٰ سُنٛد معجزٕ یوت کینٛہہ، بلکہِ یہِ معجزٕ، یہِ ہسا یہِ قٲیِم کرنس منٛز چھُ اللہ تعالیٰ سُنٛد اکھ عظیٖم پروگرام اتھ متعلق، اتھ پٔتۍ کِنۍ۔ اور بیٚیہِ چھُ أتھۍ سۭتۍ دِوان اللہ تعالیٰ یہِ تہِ اَسہِ ژینہٕ وٕنۍ تُہنٛز شان کیٛاہ چھِ، تُہۍ کمہِ نسلٕکۍ نفر چھِو، تُہۍ کمہِ شانٕکۍ تہٕ تُہُنٛد مقام کیٛاہ چھُ، سُہ تہِ چھُ یِوان یِمن آیتن منٛز۔ بہرحال، مگر چھُ یہِ سورُے کنیکٹڈ گژھان اتھ عظیٖم واقعس سۭتۍ، یُس اتھ رٲژ منٛز یہِ عظیٖم واقعہ پیش آو۔ لہذا اگر أسۍ تمہِ حیثیت تہِ سنو یہِ کہِ تیٚلہِ یُتھ واقعہ پیش یُن امہِ حیرت انگیز کارنامہٕ خٲطرٕ، تہٕ چھُ پٔزۍ کِنۍ یتھ اکھ جوڑ اکھ تھاوان، اکھ مطابق اکھ پانہٕ ؤنۍ تھاوان۔ تہٕ بہرحال، بہٕ وَنہٕ وۄنۍ کینٛژھا اَتھ مُتعلِق کینٛہہ گُزٲرِش، تۄہہِ چھُ پَتہٕ، مگر یہِ چھُ واریاہ زیوٗٹھ واقعہ۔ تہٕ اَتھ منٛز چھُ اَکھ سفرنامہٕ تہِ، کَتہِ پٮ۪ٹھ گوٚو یہِ سفر شروٗع، کَمہِ دۄہ گوٚو شروٗع، یعنی کَتھ رٲژ منٛز چھُ گژھان یہِ شروٗع، تہٕ تَمہِ پَتہٕ کَپٲرۍ کَپٲرۍ روٗد یہِ سفر، تہٕ الٹِمیٹلی اَتھ منٛز اوس پیغام تہٕ سُہ تہِ کیٛاہ چھُ۔ تہٕ یہِ سورُے چھُ مجموعی طور بنان اکھ زبردست واقعہ اکھ، تہٕ مگر یہِ چھُنہٕ یتھ قلیٖل وقتس منٛز ہٮ۪کہٕ نہٕ بہٕ یہِ سورُے بیان کٔرِتھ کینٛہہ۔ البتہ کوٗشِش کرو کہِ، تہٕ تتھ سۭتۍ سۭتۍ چھُس بہٕ یہِ ہمیشہِ ونٲنی کہِ میون ونُن چھُ تُہنٛدِ غورِ فِکرُک تہِ محتاج، تُہنٛدِ مُطالعُک تہِ محتاج، تُہنٛدِ توجُک تہِ محتاج۔ تیٚلہِ ہیٚکہِ اتھ کینٛہہ وضاحت گٔژھِتھ۔ تہٕ بیٚیہِ دِیِن اللہ تعالیٰ تہِ توفیٖق مےٚ صحیح کتھ وننس تہٕ بیٚیہِ سُہ پیغام سمجھنس، یُس پیغام یتھ منٛز أسۍ اللہ تعالیٰ چھُ یژھان دیُن۔ تہٕ لفظی ترجمہٕ چھُ اَمہِ گۄڈٕنِکہِ آیتُک یِتھ پٲٹھۍ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ یعنی تُہۍ وٕچھِو بیان، یہِ چھُ یِوان گۄڈٕنیتھٕے شروٗعات چھِ یِوان کرنہٕ اللہ تعالیٰ سٕنٛدِ پاکی سۭتۍ تہٕ اللہ تعالیٰ سٕنٛدِ عظمت سۭتۍ۔ یعنی سُہ چھُ پرٛٮ۪تھ کُنہِ عٲبہٕ نِش، پرٛٮ۪تھ کُنہِ کمزوری نِش پاک۔ گوٚو اَمیُک مطلب گوٚو بہٕ چھُس أمِس تِژھ کانٛہہ کَتھا وَنٕنۍ یۄس شاید تُہٕنٛز عقل مانہِ نہٕ کینٛہہ، یۄس شاید تُہٕنٛز عقلہِ ہٕنٛز کمزوری ایٚکسیپٹ کَرِ نہٕ کینٛہہ، مگر تُہۍ چھِو زانان وَنَن وول کُس چھُ۔ گوٚو اللہ تعالیٰ سٕنٛز عظمت وٕچھِو تُہۍ کیٛاہ چھِ وَنان، پاک چھِ سۄ ذات۔ یعنی یہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن تہِ کانٛہہ یہِ زبردست کَتھ چھُ وَنان، تَتٮ۪ن چھُ اللہ تعالیٰ اَمی انداز کران۔ جیسے یِتھ پٲٹھۍ أسۍ وَنو سورہ ملک ابتدا، تبارک الذی بیدہ الملک وھو علی کل شیء قدیر۔ سٮ۪ٹھاہ بابرکت چھِ سۄ ہستی، سٮ۪ٹھاہ تھٔز ہستی چھِ سۄ، ییٚمہِ سٕنٛدِس اَتھَس منٛز زٔمیٖنَن تہٕ آسمانَن ہٕنٛز بادشٲہی چھِ۔ یہِ چھُ یِوان دَپنہٕ، یہِ ہسا چھُ، کیٛازِ سُہ چھُ تیُتھُے قۄدرت وولُے، سۄ چھِ عظمتٕے، سۄ چھِ ہستی تِژھٕے۔ بیٚیہِ جایہِ چھِ وَنان، تبارک الذی جعل فی السماء بروجا۔ عظیٖم ہستی تہٕ بابرکت ہستی چھِ سۄ، زبردست ہستی چھِ سۄ، ییٚمۍ اللہ تعالیٰ، ییٚمۍ ہستی آسمانَن منٛز بروج بنٲے۔ یعنی مختلف آسمان کٔرِن کھڑا یا گلیکسیز یا کیٛاہ آسہِ وۄنۍ تَتھ ناو، مگر بہرحال ییٚمہِ ساتہٕ تہِ کانٛہہ بوٚڑ کارنامہٕ چھُ اللہ تعالیٰ وَنان، تَتھ برونٛٹھٕے چھُ یِوان گۄڈٕنٮ۪تھ یِم الفاظ بیان کرنہٕ۔ ییٚتٮ۪ن تہِ چھُ اندازِ بیان تَمی، گوٚو تَمیُک مطلب گوٚو یہِ چھُ کیٛاہ تامَتھ حیرت انگیز واقعہ، یُس دراصل اَتھ کَتھِ پٮ۪ٹھ یُس لُکَن چھُ کینٛژھن کنفیوجن یا کینٛہہ لُکھ چھِ زٲنِتھ مٲنِتھ یا عقلہِ ہٕنٛز کمزوری یا عقل پرستن وَنہٕ بہٕ، عقل پرست چھِ دَپان کہِ یہِ کَتہِ چھُ مُمکِن۔ یُس یہِ سفر چھُ اَتٮ۪ن یِوان بیان کرنہٕ، مسجد اقصاہَس تام تہِ اگر أسۍ فی الحال تھاوو، یہِ چھُنہٕ پاسِبل رٲژ ہٕنٛز منٛز کینٛژس حصس منٛز یہِ مُمکِنٕے۔ یَتھ تِمن تَمہِ ساتہٕ ٲسۍ لگان واریاہ رٮ۪تہٕ بٔدی ٹایم، تہٕ آز کَتہِ گژھِ یہِ رٲژ ہٕنٛدِس کینٛژس وقتس منٛز یہِ پوٗرٕ؟ یہِ چھُنہٕ مُمکِن۔ گوٚو عقل پرستن چھُ اَتہِ گۄڈٕنیتھٕے یِوان وَننہٕ، الفاظن پٮ۪ٹھ کٔرِو غور کہِ اندازِ بیان کیٛاہ چھُ۔ اگر خواب آسہِ، أکِس خوابس چھَنہٕ یہِ وَننٕچ ضروٗرتھٕے۔ خواب ہیٚکہِ بیٚیہِ کینٛہہ تہِ ٲسِتھ، مطلب خواب ہیٚکہِ کانٛہہ تہِ بیان کٔرِتھ، گۄناہ گار تہِ، ثواب گار تہِ، عام اِنسان تہِ، اور خواب وَننَس منٛز چھَنہٕ تٔمِس کانٛہہ اوبجیکشن تہِ کِہیٖنۍ۔ مگر ییٚتٮ۪ن وَسہِ پَتہٕ اوبجیکشن تہِ۔ بہرحال، اللہ تعالیٰ چھُ وَنان، سبحان الذی اسریٰ، پاک چھِ سۄ ذات ییٚمۍ پَنُن بنٛدٕ أکِس رٲژ منٛز نیوٗ کَتہِ پٮ۪ٹھ؟ مسجد حرام پٮ۪ٹھ مسجد اقصاہَس تامَتھ، اور تَتھ مسجد اقصاہَس تامَتھ، ییٚمہِ کِس ماحولَس تٔمۍ برکت ٲس بخشمٕژ، تاکہِ اللہ تعالیٰ کرنایہِ أمِس مُشاہدٕ پننٮ۪ن کینٛژن آیاتن ہُنٛد۔ انہ ھو السمیع البصیر، اللہ تعالیٰ چھُ بوزن وول تہِ تہٕ وٕچھن وول تہِ۔ تہٕ یہِ چھُ اَتٮ۪ن گۄڈٕنیتھٕے یِوان وَننہٕ، تُہۍ وٕچھِو اندازٕ کیٛاہ چھُ وۄنۍ۔ گوٚو یِم لُکھ أڑۍ چھِ اَتھ سمجھان یہِ چھُ خواب، یہِ چھُ کیٛاہ تامَتھ وغیرہ۔ تہٕ بہٕ وَنہٕ ذٲتی طور، یہِ کینٛژھا مےٚ غور و فِکر چھُ کوٚرمُت قرآنِ مُقدسَس پٮ۪ٹھ، یا اللہ تعالیٰ سٕنٛز عظمت یہِ کینٛژھا رَژھ کھنٛڈ چھِ سمجھ آمٕژ، اور یہِ کینٛژھا پیغمبر سُنٛد حساب کِتاب چھُ تٔمۍ سٕنٛدِ عظمتُک تہٕ تٔمۍ سٕنٛدِ قولُک تہٕ تٔمۍ سٕنٛدِ کیریکٹرُک، تہٕ تَتہِ چھُ مےٚ تران فِکرِ کہِ اَتھ پٮ۪ٹھ گژھو نہٕ أسۍ، یعنی یہِ کانٛہہ سرپرایز گژھٕنۍ کینٛہہ، کانٛہہ اَسہِ گژھِ نہٕ باسُن یہِ چھُ کیٛاہ تام عجیٖب کَتھا اَکھ۔ بلکہِ بہٕ وَنہٕ کہِ اللہ تعالیٰ سٕنٛدِ عظمتُک تقاضہٕ چھُ یی، خۄداے چھُ یِوان یِموٕے چیٖزو سۭتۍ پرٛزناونہٕ۔ ادروایز چھُ روٹیٖن چیٖزَس منٛز یُس تُہۍ وٕچھِو، حالانکہِ روٹیٖن چیٖزَس تہِ چھُنہٕ آسان روٹیٖن سُہ کینٛہہ، مگر چوٗنٛکہِ یہِ گژھو أسۍ تھاوُن گۄڈٕنٮ۪تھ یاد کہِ ییٚلہِ یُس زَن کانٛہہ تہِ معجزٕ چھُ، معجزس متعلق گژھو اَسہِ یہِ کتھ تھاوٕنۍ أسۍ یاد، چوٗنٛکہِ معجزٕ چھُ سُہ گژھان اکہِ لٹہِ، یا سُہ چھُ گژھان بڑٕ ریئر۔ سُہ چھُ آسان ریئرسٹ آف ریئر، سُہ چھُنہٕ روٹیٖنس یعنی دۄہے دۄہے گژھان کینٛہہ معجزٕ۔ اور دُنیاہس، مگر بیٛاکھ چیٖز چھُ، دُنیاہس منٛز چھِ تیٚلہِ واریاہ معجزٕ۔ یہِ چھو تۄہہِ وَنان، اگر دُنیاہس پٮ۪ٹھ أسۍ نظر ترٛاوو، تیٚلہِ چھِ ییٚتہِ واریاہ معجزٕ، اگر یِم تہِ آسن اَکی لٹہِ آمٕتۍ، یعنی یہِ ظہوٗرس منٛز۔ مگر چوٗنٛکہِ یِم چھِ روٹیٖن، آفتاب چھِ أسۍ وٕچھان دۄہے کھسان، اگرے نتہٕ آفتاب اَکہِ دۄہ تہِ کھسہِ، یہِ تہِ باسہِ اَسہِ، یہِ چھُ معجزٕ اکھ اوسمُت، یہِ آفتاب کھسُن۔ مگر چوٗنٛکہِ یُس یہِ اَمِچ فریکوینسی ییٚلہِ بڑان چھِ، تہٕ معجزس چھُ اکھ چیٖز، تَتھ چھَنہٕ فریکوینسی آسان کینٛہہ۔ لہذا ییٚلہِ کُنہِ چیٖزس، سُہ ٲسۍتن معجزے تہِ، سُہ ٲسۍتن بڑٕ حیرت انگیز چیٖز تہِ، ییٚلہِ سُہ دۄہے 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 گژھِ، یہِ چھُ اَسہِ باسان یہِ چھُ روٹیٖن۔ یہِ تہِ چھُ اکھ دھوکہٕ انسانس لگان پننہِ عقلہِ۔ نتہٕ چھِ یتھ کائناتس منٛز خبر کۭتیاہ تِم چیٖز کہِ دۄہ تہٕ راتھ بنُن بذاتِ خود۔ یِمن گلیکسین پٮ۪ٹھ نظر چھِ، تِم چھِ حٲران گژھان کہِ یِم گلیکسیز کِتھ پٲٹھۍ چھِ آمژٕ بناونہٕ، یِمن کِتھ پٲٹھۍ چھُ پانہٕ ؤنۍ تال میل آمُت تھاونہٕ۔ اور تھوڑا سا تہِ اگرے یِمن اورٕ یورٕ گژھِ تہٕ فان گژھِ سٲرسٕے۔ How balanced they have been kept. یہِ چھُ وَنان تِم یِم ایسٹرانومرز۔ میون غرض چھُ کہِ أسۍ چھِ گژھان، مگر ییٚتٮ۪ن چھُ وۄنۍ اللہ تعالیٰ وَنان، دَپان چھُ، یُس ہسا یہِ سفر چھُ، یہِ چوٗنٛکہِ چھُ زیوٗٹھ، تہٕ اللہ تعالیٰ چھُ وَنان ییٚتٮ۪ن، دَپان چھُ، یعنی یہِ پاک چھِ سۄ ذات، ییٚمۍ پَنُن بندٕ، یعنی ییٚمۍ پَنُن بندے خاص نیوٗ أکِس رٲژ منٛز مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ ہَس تامَتھ۔ تہٕ یِم چھِ بہرحال، گوٚو اَتہِ قرآنِ مُقدس منٛز چھُ تذکر اَتٮ۪ن اَمہِ کُے یوت۔ تہٕ پتہٕ چھُ اَمہِ پتہٕ سورہ نجمس منٛز تہِ چھُ اَمیُک واقعہ آمُت، سُہ ہیٚکِو تُہۍ پانہٕ تہِ پٔرِتھ۔ بہرحال، احادیثن منٛز تہِ چھُ اَمیُک تذکر آمُت کہِ پتہٕ گٔے آسمٲنی سفر تَتہِ پٮ۪ٹھ شروٗع مسجد اقصیٰ پٮ۪ٹھ۔ اور واریاہ منازل چھِ یِوان، واریاہ چیٖز چھِ وٕچھان، سُہ چھُنہٕ سورُے میانہِ خٲطرٕ ییٚتٮ۪ن مُمکِن کینٛہہ سُہ کَرُن کینٛہہ۔ البتہ اَکھ چیٖز کَرٕ بہٕ، یُس زَن یہِ خوابُک مسلہٕ چھُ آسان، کیٛازِ کینٛہہ لُکھ وٕچھ مےٚ یِم کَتھ وَنان تہِ، اور کینٛہہ چھِ پننِس پانس عٲلِم ٲسِتھ تہِ یا أسۍ تِمن کیٛاہ وَنو، گُمراہ گٔژھِتھ تہِ وغیرہ، پتہٕ چھِ تِم وَنان بیٚیہِ یِم ہسا چھِ خواب وغیرہ کینٛہہ۔ مگر بہٕ دِمہٕ ساینٹِفِک دلٲیِل گۄڈٕنیتھ کہِ أسۍ کیٛازِ چھِ اَتھ پٮ۪ٹھ گژھان حٲران۔ پتہٕ چھُ قرآنِ مُقدسٕکۍ باقٕے معجزات تہِ، تہٕ تِمن معجزاتن پٮ۪ٹھ ییٚلہِ نہٕ أسۍ حٲران چھِ گژھان، تہٕ ییٚتھۍ پٮ۪ٹھ کیٛازِ گژھو أسۍ حٲران؟ اور خۄداے تعالیٰ سُنٛد عظمتُک تقاضے چھُ یی، اگر اللہ تعالیٰ یہِ کرِ نہٕ کینٛہہ، نعوذ باللہ من ذالک، نعوذ باللہ، تیٚلہِ چھِنہٕ أسۍ مانان کہِ تٔمِس چھِ یہِ کمزوری۔ تہٕ تٔمِس کُس خۄداے سُنٛد تصوُرٕے چھُ یُس اَتھ کَتھِ اَمہِ انداز نِیہِ؟ بلکہِ بہٕ وَنہٕ، مےٚ نِش چھُ اَتھ کَتھِ پٮ۪ٹھ یِوان اَسُن، اگر کانٛہہ وَنہِ یہِ چھُ خواب، کہِ ژےٚ چھُے نہٕ اللہ تعالیٰ سٕنٛز عظمتٕے تیٚلہِ سمجھمٕژٕے۔ ژٕ کر گۄڈٕنٮ۪تھ سۄ سمجھنٕچ کوٗشِش، ییٚمہِ دۄہ ژےٚ سمجھ یی ژےٚ سُہ، ژےٚ گژھی نہٕ یَتھ منٛز پرابلمٕے سمجھنَس منٛز۔ بہٕ دَپَکھ ژےٚ، یہِ نَے چھُنہٕ مُمکِن، یہِ چھُ عام کَتھا خۄدا صٲبَس نِش، تٔمِس نِش کیٛاہ چھُ یہِ؟ کیٛازِ بہٕ دِمو تۄہہِ کۭژاہ مِثال تہِ، ساینٹِسٕچ تہِ تہٕ قرآنچہِ تہِ۔ أسۍ نِمو، اگرے پننہِ جسمُکُے أسۍ حساب کِتاب نِمو، سٲنِس جسمس منٛز چھِ اکھ پراسیس اکھ، یتھ زن أسۍ بایالجی حساب چھِ أسۍ ونان، اتھ چھِ ونان مایٹاسِس۔ اور مایٹاسِس منٛز چھِ سٲنہِ سیلہٕ گژھان، أکِس سیل چھِ بنان زٕ، دۄن چھِ بنان ژور وغیرہ وغیرہ۔ یہِ مایٹاسِس چھِ اَسہِ بڑٕ ریگولرلی گژھان سٲنِس جسمس منٛز دۄہے۔ اَمہِ سۭتۍ چھُ سون نشو نما ہٮ۪کان سپدِتھ پاسِبل۔ مگر تُہۍ وٕچھِو، أتھۍ جسمس منٛز چھِ اکھ جاے، صرف خٲلی اکھ جاے، ییٚتٮ۪ن نہٕ مایٹاسِس چھُ گژھان کینٛہہ، تتٮ۪ن چھِ میاسِس گژھان۔ اور بہٕ وَنہٕ ساینٹِفِکلی کیٛاہ چھِ وۄنۍ یہِ کَتھ، یہِ چھِ بایالجی، گژھِ اَمیُک آسُن علم، مگر وۄنۍ وَنہٕ بہٕ ویٹھۍ پوٗٹھۍ پٲٹھۍ۔ یہِ مٲنۍ تو، ویٹھۍ پوٗٹھۍ پٲٹھۍ وَنہٕ بہٕ فرق کیٛاہ چھِ اَتھ مایٹاسِس تہٕ میاسِس۔ مایٹاسِس منٛز تہِ چھِ أکِس سیٚلہِ گژھان زٕ، میاسِس منٛز تہِ چھُ یہِ گژھان۔ مگر مایٹاسِس منٛز چھُ گژھان یہِ چیٖز، یہِ کینٛژھا أمِس سورُے چھُ آسان اَتھ مَدر سیٚلہِ نِش، ییٚمہِ سیٚلہِ نِش اَتھ جنم چھُ میلان، تَتیُک سورُے میٹیٖریل چھُ أمِس منٛز تہِ میلان۔ یعنی تَتھ چھُ گژھان دۄگنہٕ گۄڈٕنٮ۪تھ۔ اور دۄگنہٕ گٔژھِتھ چھُ پتہٕ یِمن سیلن یِوان دِنہٕ اوٚگنہٕ اوٚگنہٕ، یعنی تِمن آو بیٚیہِ تی برابر یہِ اورجِنل ہۄتھ سیلہِ منٛز اوس۔ مگر میاسِس منٛز چھُ گژھان رِڈکشن اَتہِ۔ میاسِس چھُ میلان 50% أمِس، یہِ کیٛاہ سا اورجِنلس منٛز اوس، تَتہِ چھُ أمِس میلان برابر سُہ کہِ تَتہِ چھُ 50% میلان۔ تُہۍ ؤنۍ تو مےٚ اکھ کتھ، اگر سٲرسٕے جسمس منٛز چھُ گژھان مایٹاسِس، أکِس جایہِ کیٛازِ گژھِ میاسِس؟ اور أمِس کَتہِ چھِ ضروٗرت کہِ میانہِ میاسِچ یُس زَن ضروٗرت چھُ، اَتھ چھُ بیٛاکھ میونُے ہم جنس یا میونُے کانٛہہ پارٹنر چھُ اَتھ، یا یہِ وَنوس خانداری وَنوس یا کیٛاہ وَنوس، یہِ چھُ اَتھ کران برابر۔ أمِس کَتہِ چھِ یہِ پتہ؟ ییٚلہِ نہٕ مایٹاسِس منٛز أمِس یہِ حساب کِتاب چھُ، گوٚو أکِس جایہِ یہِ گژھُن، اگرے اَتھ پٮ۪ٹھ أسۍ غور و فِکر کرو، یہِ چھُ باسان سیٚدِ سیوٚد زَن چھُ اللہ تعالیٰ ییٚمِس اَمی ساتہٕ دِوان حُکُم، ژےٚ چھُے یہِ کَرُن، أمِس وَنان ژےٚ چھُے یہِ کَرُن۔ یِم نظر تھاوَن وٲلۍ چھِ آسان، یِمَن دِل زِندٕ آسہِ، ہُشار آسہِ، تِمَن چھِ یہِ کَتھ باسان تِتھَے پٲٹھۍ کہِ سیوٚد چھُ اللہ تعالیٰ زَن ڈِکٹیشن دِوان أمِس، ییٚتٮ۪ن یہِ میاسِس چھُ گژھان۔ سٲرسٕے جسمس منٛز چھُ مایٹاسِس گژھان، أکِس جایہِ چھُ گژھان میاسِس، اور یہِ چھُ گژھان نرس منٛز تہِ، یہِ چھُ گژھان مادس منٛز تہِ۔ کیازِ؟ تتہِ چھِ آسان أمِس پتہ، نرس نِش یُس زن 50% چھُ آسان، ماجہِ نِش میلہِ أمِس بیٚیہِ 50%۔ اتھ پٮ۪ٹھ کیازِ چھِنہٕ أسۍ حٲران گژھان؟ یہِ کیازِ چھُ پاسِبل؟ ییٚلہِ سٲرسٕے جسمس منٛز ہُہ گژھِ، روٹیٖنس منٛز۔ اور أسۍ چھِ ونان آکسیجن چھُ زندٕ روزنہٕ خٲطرٕ ضروٗری۔ واریاہ جراثیم چھِ تِم، واریاہ آرگنزم چھِ تِم، یِم زن کاربن ڈاے آکسائیڈس پٮ۪ٹھ چھِ زندٕ۔ یِم چھِنہ عجوٗب؟ اگر آکسیجنس پٮ۪ٹھ چھِ اکثریت زندٕ، اور آکسیجن چھِ أسۍ ونان، یہِ چھُ لایفہِ خٲطرٕ ضروٗری، مگر کینٛژن خٲطرٕ چھُ یِہوے موت۔ سانہِ خٲطرٕ چھُ کاربن ڈاے آکسائیڈ موت، آکسیجن چھُ ضروٗری۔ اور کینٛہہ جراثیم تہٕ کینٛہہ زُو زٲژ چھِ تِم تہِ، یِہنٛدِ خٲطرٕ رِوٲرٕس چھُ۔ تِہنٛدِ خٲطرٕ چھُ کاربن ڈاے آکسائیڈ ضروٗری اور آکسیجن چھُ موت۔ یِم چھِ، مطلب، دُنیاہَس منٛز اَسہِ یِم مثال۔ اور ساینس چھُ ہۄتھ تہِ دِوان پَنٕنۍ ایکسپلنیشن یَتھ، مگر یہِ چھُنہٕ سُہ سمجھان، ییٚلہِ ہُہ چھُ پاسِبل، یہِ تہِ چھُ پاسِبل، تَمیُک مطلب گوٚو خۄداے تعالیٰ چھُے ژےٚ یہِ ژینہِ منٛز دِوان۔ لا، اَصلہِ چھُنہٕ کٕہٕنۍ کینٛہہ الا اللہ، صرف چھُ خۄداے۔ یَتھ یہِ طاقتہ دی، تَتھ ہیٚکہِ سُہ دِتھ۔ سُہ ہیٚکہِ آکسیجنس تہِ یہِ طاقت دِتھ زِندٕ تھاونُک، سُہ ہیٚکہِ کاربن ڈاے آکسائیڈس تہِ یہِ دِتھ۔ اور فزکس، کیمسٹری وٲلۍ چھِ ونان، یہِ ہسا یہِ، یا فزکس وٲلۍ، یِم ساینس علوم چھِ، یِمن منٛز چھِ اَسہِ پرناونہٕ یِوان کہِ یُس سا پرٛٮ۪تھ کانٛہہ چیٖز چھُ گرمی سۭتۍ پھٔہلان اور سردی سۭتۍ چھُ یہِ سُکڑان۔ اور ساینس چھُ پانے حٲران، بلکہِ واریاہ ساینس دان چھِ ونان تہِ، اَسہِ اگرے خۄداے پرٛزنوو، سُہ پرٛزنوو اتھ کتھِ پٮ۪ٹھ کہِ أکِس جایہِ چھُ اتھ تہِ ایکسیپشن آسان۔ تہِ زن گوٚو اکھ کتھ، تُہۍ وٕچھِو کانٛہہ تہِ چیٖز، شِشتٕر ٲسۍتن، کانٛہہ تہِ ٲسۍتن، آب ٲسۍتن، ییٚلہِ تہِ تُہۍ یہِ گرٛٮ۪کنٲوہُن، یہِ چھُ پھٔہلان، یہِ چھُ ایکسپانشن لبان۔ اور ییٚلہِ تُہۍ یہِ سردٲوہُن، یہِ چھُ سُکڑان۔ یہِ چھُ پرٛٮ۪تھ کُنہِ قونوٗن، یعنی اصوٗل۔ مگر ساینس دان چھِ پانے ونان، ییٚلہِ ہسا آب چھُ واتان 4 ڈگری پٮ۪ٹھ، ٹیمپریچرس پٮ۪ٹھ، اوٚتامَتھ چھُ أمِس یِہوٚے عمل گژھان، یہِ چھُ سُکڑان۔ یُتھُے یہِ 4 بۄن چھُ گژھان، یہِ ہسا چھُ پتہٕ ہٮ۪وان پھٔہلُن۔ مٲنۍتن ساینس، پانہٕ چھِ ونان ساینس دان، یہِ کیٛاہ، یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ اَتہِ پٮ۪ٹھ کیٛازِ گژھِ یہِ پرٛاسٮ۪س رِوٲرٕس؟ اور پانہٕ چھِ پتہٕ ونان کینٛہہ ساینس دان، تُہۍ وٕچھِو تِمو کیٛاہ، یہِ نہ سا چھِنہٕ اللہ تعالیٰ ہن یِم قٕصہٕ تہِ تھٲومٕتۍ ہنٛگہٕ تہٕ منٛگَے کینٛہہ۔ اللہ تعالیٰ ہن چھِ یِم قٕصہٕ تھٲومٕتۍ، اور کینٛہہ چھِ ونان کہِ اَسہِ ہسا لوٚب اَمی سۭتۍ خۄداے۔ یہِ تہِ چھُ کینٛہہ یِم زَن کرسچن ٲسۍ، غٲر مُسلِم ٲسۍ، تِم چھِ دَپان، اگر أسۍ خۄداے سُنٛد تصوُر چھُ، سُہ چھُ اَسہِ ییٚمہِ سۭتۍ۔ بلکہِ میاں طفیل سٕنٛز چھِ مےٚ پٮ۪وان کَتھ یاد، سُہ چھُ وَنان، اَسہِ ہسا چھُ اُستادَن تہِ، سُہ اوس جلندر پَران، سُہ چھُ وَنان، اُستادَن ہسا، تَتہِ اوس اَسہِ غٲر مُسلِم، مےٚ چھُنہٕ یاد وٕنکیٚس سِکھ اوسا کِنہٕ ہیوٚنٛد اوس، سُہ اوس تِمَن فزکس پَرناوان، دوٚپُن، تٔمۍ ووٚن اَسہِ، تٔمۍ ہسا دِژ اَکہِ دۄہ ہسا کلاسَس منٛز یِہوٚے مِثال، دوٚپُن، مےٚ چھُ خۄداے پرٛزنومُت ییٚمہِ سۭتۍ کہِ 4 ڈگری پٮ۪ٹھ چھُ پَتہٕ آب پھٔہلان۔ یہِ چھُنہٕ بۄن کُن، ییٚلہِ یہِ وَسان چھُ ٹیمپریچر 3 ڈگری، 2 ڈگری، 0، ماینس واینس، یہِ چھُ پھٔہلان پَتہٕ۔ یہِ گوٚژھ نہٕ پھٔہلُن، یہِ گوٚژھ وۄنۍ سُکڑُن۔ اور تَمی چھُ نتیٖجہٕ کہِ پایپہٕ چھِ پھٹان، ییٚلہِ یہِ یَکھ چھُ بَنان اَتھ منٛز وَندَس منٛز۔ تہٕ تِم چھِ تَمی ساتہٕ آسان اَصلی یہِ پھٹان۔ پَتہٕ چھِ تِم اَسہِ بوزنہٕ یِوان کَمہِ ساتہٕ پھٹُن تَمیُک۔ ییٚلہِ تِم لگان چھِ پِگلِنۍ، ییٚلہِ تھوڑا ٹیمپریچر چھُ بڑان، اَسہِ چھِ دَپان لیٖک گوٚو۔ لیٖک چھُ آسان تَتھ برونٛٹھٕے اَصلی، مگر تَمہِ ساتہٕ چھُ آسان سُہ جٔمِتھ۔ اور تَمہِ ساتہٕ چھُنہٕ سُہ تہِ کران لیٖک کینٛہہ۔ پَتہٕ ییٚلہِ تَتھ تھوڑا بہت چھُ وٕشنیر گژھان، یہِ چھُ پِگلان تہٕ یہِ چھُ، یہِ ہسا یہِ، پَتہٕ چھُ گژھان تَمہِ ساتہٕ تِمَن لیٖک پایپَن، مگر پھٹمٕژ چھِ آسان تِمَن۔ گوٚو، یہِ چھِ یِم ساینسی چیٖز بہٕ تۄہہِ وَنان۔ یِتھَے پٲٹھۍ چھِ کۭژاہ مثال دِمہٕ بہٕ، یِم چھِ دُنہِچ مثال۔ اگر تۄہہِ کینٛگورو بٔرٕتھ یُس بہٕ وَنان چھُس، بہٕ چھُسو بار بار یہِ وَنان، سُہ گژھِ اَکہِ لَٹہِ پَرُن، سُہ گژھِ اَکہِ لَٹہِ سَمجھُن۔ ییٚمِس تہِ اللہ تعالیٰ ہَن آسہِ یہِ صلٲحیت دِژمٕژ، چاہے پَرنٕچ انگریزی یا کینٛہہ تہِ، سُہ چھُ تیوٗت حیرت انگیز واقعہ اَکھ۔ پانہٕ چھِ ساینس دان وَنان، یہِ ہسا چھُ عجیٖب سفر اَکھ۔ تَتھ تہِ چھِ وَنان تِم عجیٖب سفر پانَے۔ It is the weirdest journey of the scientific world. تِم چھِ پانہٕ وَنان، یہِ ہسا چھُ حیرت انگیز۔ تُہۍ وٕچھِو، کِتھ پٲٹھۍ چھُ یہِ پاسِبل؟ تُہۍ وَنو بہٕ اَکھ کَتھ، بَچہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کٲنٛسہِ ہِنٛزِ ماجہِ ہِنٛزِ یٔڈ منٛز چھُ آسان، تُہۍ وٕچھِو، اَتھ چھا کُنہِ تہِ جایہِ چھا اَتھ پرٛاسٮ۪س سٹاپ گژھان پَتہٕ؟ یعنی ییٚلہِ بَچہٕ آو یٔڈ منٛز ہٮ۪نہٕ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ چھِ اَتھ پَتہٕ نَشو نُما لَبان۔ یہِ وَنہِ نہٕ تۄہہِ کانٛہہ تہِ ساینس، وَنہِ نہٕ تۄہہِ یہِ کانٛہہ تہِ بَیالجِسٹ، کانٛہہ تہِ گاینیکالجِسٹ وَنہِ نہٕ کہِ نہ سا بَچَس چھُ کُنہِ ساتہٕ تھَکھ میلان اَتھ بَڑاوَس منٛز۔ کٕہٕنۍ تہِ وَنہِ نہٕ۔ کنگرو چھُ سُہ وٲحد ییٚتہِ یہِ گژھان چھُ کہِ تَتہِ چھُ سٹاپ تہِ گژھان یہِ پرٛاسٮ۪س۔ بالکل چھُ یہِ کران تھکھ۔ اور تھکھ کرنس تہِ چھِ أمِس وجوہات آسان۔ یُس اَمہِ ساتہٕ أمِس پاوچس منٛز چھُ بچہٕ آسان، یہِ چھُ پیاران تٔمِس سُہ کر نیرِ تتہِ، کیازِ مےٚ چھُ پتہٕ تتہِ جاے رٹٕنۍ۔ تیٚلی تتہِ چھُ مےٚ سُہ دۄد ضوٚرتھ یُس وٕنکیٚس سُہ چھُ چٮ۪وان۔ ییٚلہِ سُہ دۄد چھُ پتہٕ سُہ چٮ۪وان تتہِ، سُہ تراوان چیوٚن، ادٕ چھُ نیران ییٚتہِ یہِ۔ اور یہِ پرٛاسٮ۪س ؤنۍ تو مےٚ، یہِ کُس کران یہِ مانِٹر؟ ہے، دُنیاہَس منٛز چھِ اللہ تعالیٰ ہَن تھٲومٕتۍ تیٖتۍ حیرت انگیز چیٖز، یَتھ ساینس چھُ پانہٕ حٲران گژھان، یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ اچھا، أتھۍ کنگوروس پٮ۪ٹھ اگرے تُہۍ سوٗنٛچِو، بہٕ کوٗتاہ وَنو کنگورو سُنٛد تہِ، بہٕ چھُس حٲران گژھان، ییٚلہِ بہٕ اَتھ پَران اوسُس، ییٚلہِ تُہۍ تہِ ییٚلہِ پٔرِو، تۄہہِ چھو پتہ، کنگرو چھُ دُنیاہُک کارٕبار پکناوان پٔتمیٚن زنٛگو سۭتۍ، بیٚیہِ لٹہِ سۭتۍ۔ یہِ چھُ ساینس تہِ، تہٕ یہِ چھُ، تُہۍ وٕچھِو، ییٚلہِ سُہ جمپ تہِ چھُ کران، سُہ چھُنہٕ پکنہٕ وِزِ چھُنہٕ سُہ استعمال کران برٛونٛٹھِم زنٛگہٕ کینٛہہ۔ سُہ چھُ پٔتمے یوت زنٛگہٕ تہٕ بیٚیہِ لوٚٹ کران استعمال، ییٚلہِ تٔمِس دورُن چھُ آسان۔ تُہۍ وٕچھِو، یہِ چھُ، ییٚلہِ ؤنِو تُہۍ، یہِ چھُ ساینس تہِ وَنان، تہٕ یہِ چھُ، تُہۍ ہیٚکِو یہِ ٹی وی یَس پٮ۪ٹھ تہِ اَمیُک مُشاہدٕ کٔرِتھ۔ مگر ییٚمہِ ساتہٕ یہِ أمِس جنم چھُ میلان، کٲشِر پٲٹھۍ ییٚلہِ یہِ أمِس اَمہِ جایہِ منٛز چھُ نیران، ییٚتٮ۪ن أمِس نیرُن چھُ، أمِس باڈی منٛز، أمِس ماجہِ ہِنٛدِ، پَتہٕ چھُ أمِس کھسان تہٕ پاوچَس منٛز چھُ یہِ کھسان، یُس أمِس ٹھیلہٕ چھُ آسان یَتھ منٛز، تَمہِ ساتہٕ چھُ یہِ صرف برٛونٛٹھِم یِم زنٛگَے یوت استعمال کران۔ اور ساینس چھُ وَنان، اَمہِ ساتہٕ ہسا چھِ یِمَے زنٛگہٕ أمِس امپاٹنٹ۔ پَتہٕ وٕچھِو تُہۍ، یِم زنٛگہٕ چھَنہٕ أمِس لگان ہوٚتہِ بکار کِہیٖنۍ دُنیہِکِس دورٕ دُپَس منٛز، مگر اَمہِ ساتہٕ چھِ أمِس یِمَے یوت لگان، پٔتِم زنٛگہٕ چھَنہٕ اَمہِ ساتہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ، نہ چھِ تِم ڈیولپٕے آسان گٔمژٕ اَمہِ ساتہٕ۔ تُہۍ وٕچھِو اللہ تعالیٰ ہَس حٲران کُن حِساب کِتاب کیٛاہ چھُ۔ اور اَتھ منٛز چھِ تیٖتۍ حٲران کُن چیٖز اَتھ منٛز، اَتھ کنگرو بٔرتھَس منٛز۔ بہٕ چھُس دَپان، پَتہٕ گژھِ نہٕ یہِ پرابلِمٕے گژھٕنۍ یہِ حِساب۔ وۄنۍ وَنو تۄہہِ بہٕ پَتہٕ اَمہِ پَتہٕ بیٛاکھ، ییٚمہِ ساتہٕ أسۍ نِمو قرآنِ مُقدسُک یہِ واقعہ، اَکُے واقعہ وَنہٕ بہٕ، نَتہٕ چھِ یِم سٲری، تۄہہِ چھو پَتہٕ معجزٕ چھِ واریاہ قرآنِ پاکَس منٛز آمٕتۍ بیان کرنہٕ۔ کہِ تُہۍ وٕچھِو حضرتِ مریم سُنٛد، مریم علیہ الصلوۃ والسلام، ییٚلہِ تٔمِس حضرت عیسیٰ علیہ الصلوۃ والسلام چھُ پٲدٕ گژھان، اور یہِ چھِ اَسہِ پتہ کہِ یہِ چھُ گژھان فرشتہٕ سٕنٛدِ وننہٕ سۭتۍ کِتھ پٲٹھۍ سپدی ژےٚ۔ یہِ چھُ سورہ مریمس منٛز تہِ، چھُ باقین جاین تہِ قرآنس منٛز۔ بہرحال، تُہۍ ہیٚکِو پانہٕ تہِ یہِ وٕچھِتھ، مےٚ چھُنہٕ سُہ وَنُن وۄنۍ تَمہِ زیچھرٕ سان کینٛہہ۔ مگر تَتٮ۪ن تہِ چھُ اکھ گۄڈٕنیتھٕے کران، حضرت مریم چھِ پانہٕ وَنان أمِس کہِ کِتھ پٲٹھۍ چھُ یہِ پاسِبل مےٚ زیٚوِ بچہِ؟ مےٚ چھُنہٕ کٲنٛسہِ مردن آز تامَتھ ٹچ تہِ کوٚرمُت۔ یہِ چھِ پانہٕ گژھان حٲران۔ اور ییٖژ خطرناک آزمٲیش ترٛٲو أمِس اللہ تعالیٰ ہن۔ تَمہِ پَتہٕ چھُ مےٚ تَتٮ۪ن وَنُن بدل قٕصہٕ۔ اگر تَتٮ۪ن تُہۍ پٔرِو قرآنٕکۍ الفاظ، یِم زَن کینٛہہ مُفکِر چھِ وَنان تہِ، بَڑٕ کَم چھُ مےٚ وٕچھمُت یہِ، عام تفسیٖرَن منٛز وٕچھِو نہٕ تُہۍ یہِ کَتھ کینٛہہ۔ تَتہِ چھُنہٕ یِوان لَبنہٕ کہِ پریگننسی کیٛاہ چھِ ٲسمٕژ حضرت مریمَس۔ سُہ چھُ آنن فانن گوٚمُت سورُے۔ یِم قرآنٕکۍ الفاظ چھِ، ییٚلہِ تُہۍ فا وٕچھِو تَتہِ، فا لفظ، فا الفابٹ، تُہۍ وٕچھِو تَتہِ، یہِ ؤنِو تُہۍ کٲنٛسہِ تہِ عربی سمجھاوَن وٲلِس، سُہ وَنِوٕ تۄہہِ، یہِ ہسا چھُ کران اِنڈِکیٹ، یہِ چھُ آنن فانن گوٚمُت سورُے۔ تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، اور اَکھ مُفسِر قطب شہیٖد تہِ چھُ مےٚ وٕچھمُت لیکھان، سُہ تہِ چھُ وَنان، شاید ہسا چھِ جسٹیشن آمٕژ ریڈیوٗس کرنہٕ۔ سُہ تہِ چھُ، یہِ کَتھ چھُ سُہ اِشارٕ کران، بیٚیہِ باقین تفسیٖرن منٛز وٕچھ نہٕ مےٚ یہِ کُنہِ جایہِ۔ مگر سُہ چھُ یہِ وَنان کہِ جسٹیشن۔ اور مےٚ چھُ پننہِ جایہِ تران فِکرِ، یہِ کیٛاہ تام حساب چھُ تہٕ اللہ تعالیٰ سُنٛد عظمت، بہٕ چھُس وَنان کہِ جسٹیشن چھَنہٕ ٲسمٕژٕے تَتہِ۔ کیٛازِ تُہۍ وٕچھِو نہٕ تَمِچ ڈِسکرِپشن کُنی۔ 9 رٮ۪تن کَپٲرۍ ہیٚکہِ ہے یہِ چھُپٲیِتھ یہِ قٕصہٕ؟ اور 9 رٮ۪تن کیٛاہ وَنہِ ہے نہ تٔمِس لُکھ، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ سۄ ڈِسکرِپشن چھَنہٕ کُنی، سۄ ہٲیتو مےٚ سۄ ڈِسکرِپشن چھا 9 رٮ۪تن ہٕنٛز کُنہِ جایہِ تہِ؟ نہ چھِ پٔتمٮ۪ن مےٚ بوٗزمُت آز تام، اگر تۄہہِ منٛز آسہِ کٲنٛسہِ پٔتمٮ۪ن یِم زَن اَسہِ یِم چھِ مذہبی کِتاب وغیرہ، تَتہِ تہِ چھُنہٕ یہِ کُنی یِوان لَبنہٕ، قرآن تہِ چھُنہٕ تَمیُک کُنی دِوان تذکر۔ گوٚو تُہۍ وٕچھِو، ییٚلہِ 9 رٮ۪تھ آیہِ کرنہٕ سیکنڈن منٛز یا مِنٹن منٛز تبدیٖل، تہٕ معراجُک واقعہ کیٛاہ چھُ معاملہٕ؟ یہِ نَے چھُنہٕ کانٛہہ مسلَے۔ یہِ کِتھ پٲٹھۍ چھُ سپدیومُت؟ یہِ چھُ، اَتٮ۪ن گژھو بیٚیہِ بیٛاکھ چیٖز أسۍ سمجھ، یہِ چھُ حضرت ابوبکر صدیق رضی اللہ تعالیٰ تہِ فرماوان کہِ یُس سا اللہ تعالیٰ سٕنٛز عظمت ییٚمہِ ساتہٕ سۄ یِیِو تۄہہِ تَمہِ ساتہٕ سمجھ، ییٚمہِ ساتہٕ تُہٕنٛز عقل دَپہِ بہٕ گٔیَس فیل، بہٕ ہٮ۪کہٕ نہٕ اَمیُک احاطہٕ کٔرِتھ کینٛہہ۔ تو معراج بھی تو وہی واقعہ ہے، عقل تو یہ ماننے کو تیار ہی نہیں، کیونکہ عقل چھِ کمزوری پنٕنۍ۔ سۄ چھِ خۄداے تعالیٰ سٕنٛدِس عظمتس سۭتۍ دَپان، بہٕ ہٮ۪کہٕ نہٕ یوٗت عظمتُک بارٕے تُلِتھ، مےٚ گژھِ اوور فلو، مےٚ چھُ اوور فلو گژھان۔ ییٚتٮ۪ن تہِ گژھو أسۍ سمجھُن، اگر مےٚ سمجھُن چھُ مےٚ چھُ اوور فلو گژھان، تو اوور فلو تو ہو ہی گا، کیونکہ تمہاری عقل تو کمزور ہے۔ وۄنۍ اگرے ژٕ عقل پرست بنکھ، ژٕ چھُکھ دَپان یِہوٚے کمزور عقلہِ ہٕنٛز کرٕ بہٕ پوٗجا، تیٚلہِ چھُے ژےٚ مانُن یہِ اوس خواب۔ مگر وہ آپ کی کمزوری ہے، وہ خدا کی کمزوری نہیں ہے۔ سبحان الذی اسریٰ، سُہ چھُ پاک سُہ ذات یِمو عٲبو نِش، یِمو کمزوریو نِش، یِم چٲنۍ عقل چھِ سمجھان۔ یتھ شیخ نور الدین ولی رحمۃ اللہ تہِ چھُ ونان، کُنیرے بوزکھ کُنہِ نا روزکھ، أمۍ کُنیرن کوتاہ دیُت جلاو، عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ سُہ تہِ چھُ ونان، یہِ ہیٚککھ نہٕ چٮ۪تھ کہِ عقل کی بس کی بات نہیں کہ اللہ کی عظمت کا احاطہ کرے۔ یہِ چھُ ابو بکر صدیق رضی اللہ تعالیٰ تہِ فرماوان، یہِ چھُ حضرت علی رضی اللہ تعالیٰ فرماوان۔ الفاظ چھِ مختلف، مگر کَتھ چھِ وَنان یہِ کہِ تُہۍ نہ سا ہیٚکِو نہٕ عقلہِ سۭتۍ یوت یہِ کٔرِتھ ایکسپلین کینٛہہ اللہ تعالیٰ سٕنٛز عظمت۔ اور یِتھَے پٲٹھۍ چھُ، تُہۍ وٕچھِو حضرت موسیٰ علیہ السلام چھُ لورِ سۭتۍ کران آبَس زٕ حصہٕ۔ ؤنۍ تو مےٚ، لورِ سۭتۍ کِتھ پٲٹھۍ گژھن تیٚلہِ زٕ حصہٕ؟ یہِ تہِ چھُنہٕ پاسِبلٕے۔ ہیوٗمینٹیرلی چھُنہٕ یہِ، عقلی ہِنٛدِ حساب تہٕ ساینس حساب چھُنہٕ یہِ پاسِبلٕے۔ اور بیٚیہِ چھِ بیٛاکھ چیٖز تہِ غلطی کران أسۍ۔ مےٚ وٕچھ کینٛہہ مُسلمان یہِ تہِ وَنان، تٔمِس چھِ یہِ کَتھ وَنان۔ بہٕ چھُس بَڑٕ حٲران اَتھ کَتھِ پٮ۪ٹھ۔ بہٕ چھُس یَتھ چیلنج تہِ کران۔ بہٕ چھُس حٲران کہِ کینٛہہ وٕچھ مےٚ، آینسٹینس کِنۍ کۄس تامَتھ ہسا اِکویشن چھِ فزکسس منٛز، سُہ ہسا چھُ کران یہِ ایکسپلین۔ اور میں چیلنج کرتا ہوں، عقل معجزے کا احاطہ نہیں کر سکتی ہے۔ یہِ ہیٚکی نہٕ، ساینسس چھَنہٕ سۄ سختٕے سُہ ہیٚکہِ ایکسپلین کٔرِتھ۔ دیٖتن تیٚلہِ حضرت مریم سٕنٛز اَتھ منٛز جسٹِفِکیشن کرنہٕ، اَتھ منٛز جسٹیشن تَتہِ چھیی نہٕ، تَتہِ نے مول چھُیی نہٕ۔ حضرت آدمس نہ مول تہٕ نہ موج، تَتہِ کٔرۍتو تیٚلہِ ساینس ؤنۍ کِتھ پٲٹھۍ گوٚو یہِ؟ لورِ سۭتۍ کِتھ پٲٹھۍ گوٚو تیٚلہِ ہُہ؟ حضرت عیسیٰ کِتھ پٲٹھۍ چھُ یہِ ہسا یہِ یِمن کران، اَنٮ۪ن تہٕ مردن زِندٕ یا ہُمن کران گاش دار؟ یِم چھِ واریاہ کَتھٕ یِم زَن ہیٚکن، اللہ تعالیٰ سٕنٛز عظمت چھِ بلکہِ اَتی یِوان لَبنہٕ۔ گوٚو اگرے أسۍ، یہِ چھُنہٕ، یہِ آو نہٕ سمجھ کہِ اگرے یَتھ أسۍ خواب سمجھ، تَمہِ مطلب گوٚو یہِ چھُ اَمہِ کَتھِ ہُنٛد ثبوٗت میلان، مےٚ چھَنہٕ خۄداے تعالیٰ سٕنٛز عظمت تٔرمٕژ فِکرِ کہِ ان لوگوں کو ویسا سمجھنا چاہیے۔ کہِ مےٚ چھَنہٕ خۄداے تعالیٰ سٕنٛز عظمت تہٕ تٔمۍ سٕنٛز یُس زَن قۄدرت چھِ، یُس زَن سُہ یوٗت تٔمِس طاقت چھُ، تہِ چھُنہٕ مےٚ سمجھمُت وٕنہِ کِہیٖنۍ۔ سُہ چھُ پننہِ عقلہِ سۭتی محو۔ اور عقلہِ کیٛاہ چھِ پرابلم؟ عقلہِ وٕچھِو تُہۍ، بہٕ وَنو، یِم چھِ اِنسانَس چھِنہٕ وۄنۍ عقلہِ منٛزٕے یوت کمزوری کینٛہہ، یہِ تہِ گژھو أسۍ سمجھٕنۍ۔ اگرچہِ بہٕ وَنان چھُس بہٕ عقلہِ چھُ زبردست پوٹینشل، تَتھ تہِ چھُنہٕ شک کینٛہہ، سُہ تہِ تھٲیزیو پننہِ جایہِ مدِ نظر۔ اللہ تعالیٰ ہن دِژ عقلٕے اِنسانَس سورُے کینٛہہ سمجھنہٕ خٲطرٕ، مگر تَمہِ پَتہٕ تہِ دوٚپنَس اَتھ چھِ حد۔ ژٕ واتَکھ زوٗنہِ پٮ۪ٹھ ووٗنہِ پٮ۪ٹھ، تہِ گوٚو پوٚزُے، اَمہِ سۭتۍ ژٕ بَنایَکھ کمپیوٗٹر تہِ، یہِ تہِ چھُ پوٚز کہِ اَتھ چھُ مےٚ تھوٚمُت یہِ، مگر تَمہِ پَتہٕ تہِ چھَنہٕ عقلٕے سورُے کینٛہہ۔ ژٕ مہٕ کر پَنُن پان عقلی حوالہٕ سورُے کینٛہہ۔ یِمَن کَتھَن دِ تیٚلہِ جواب، یہِ مےٚ ٲدۍ پٮ۪ٹھ تۄہہِ ؤنِو ساینٹِفِکلی، یا یِم مےٚ کنٛگروس حِسابَس، مگر مےٚ وۄنۍ اَتھ تہِ دِتن تیٚلہِ جواب، ساینس کِتھ پٲٹھۍ کَرِ یہِ ایکسپلین؟ ییٚلہِ نہٕ یہِ کُنہِ بایالجی سسٹمس منٛز چھُ گژھان، کنٛگروس منٛزٕے کَتہِ چھُ گژھان یِم چیٖز؟ اور وۄنۍ وَنو بہٕ، وۄنۍ چھَنہٕ یِم کمزوری اَسہِ اَتی یوت کینٛہہ، عقلہِ یوت کینٛہہ۔ اور أڑۍ چھِ وَنان، عقلہِ ہسا چھُ کھَش کَرُن۔ یہِ تہِ چھِ اَکھ عجیٖب کَتھ اَکھ، بہٕ چھُس اَتھ تہِ دَپان کہِ یہِ چھِ بالکل نادان کَتھ۔ عقلہِ چھُنہٕ بالکل کھَش کَرُن کِہیٖنۍ۔ عقلہِ چھے ژےٚ ییٖژہان تہِ وَنان کہِ کچھ چیزیں ایسی ہیں جو میں اوور فلو ہو جائے گا، اَتہِ ہٮ۪کہٕ نہٕ بہٕ یہِ سَمجھِتھ کینٛہہ۔ لہذا ژٕ کر یہِ ایکسیپٹ۔ تہِ زَن گوٚو اَکھ کَتھ، یہِ چھُنہٕ أتھۍ یوت منٛز کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ أچھَن ہُنٛد حِساب نِمو، أچھ چھَنہ سانہِ کمزور؟ کۭتیٛاہ جراثیم چھِ وٕنکیٚس یَتھ ہواہَس منٛز چھِ نَژان، کۭتیٛاہ ذرات چھِ، ڈسٹ پارٹِکلز چھِ، یِم نہٕ اَسہِ بوزنَے چھِ یِوان۔ تَمہِ مطلب گوٚو تِم چھِیی نہٕ تیٚلہِ۔ مگر ییٚمہِ ساتہٕ أسۍ کھۄرٕ بیٖن تہٕ دوٗر بیٖن چھِ لاگان أچھَن سۭتۍ، گوٚو اَتھ چھُ میلان وُسعت۔ یِتھَے پٲٹھۍ چھُ عقلہِ ضروٗرت وُسعت۔ سۄ وُسعت کۄس ٲس؟ سۄ تہِ وٕچھِو تُہۍ تَتھ واقعہَس منٛز، ییٚلہِ حضرتِ ابوٗ بکر صدیق رضی اللہ تعالیٰ ہَس چھُ یِوان پرٛژھنہٕ، چون یار چھُ حظ وَنان یِتھ پٲٹھۍ، وۄنۍ تہِ چھُ یا نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، خاکم بدہم، تِہنٛدی زبٲنۍ، وۄنۍ تہِ چھُ یا ژےٚ شک تٔمۍ سٕنٛدِس دٮ۪ماغ ڈلنَس منٛز؟ مگر حضرت ابو بکر صدیق رضی اللہ تعالیٰ اوس پتہ، خداے تعالیٰ سٕنٛز عظمتُک اوس سُہ شاکار، پیغمبر ازناونس منٛز اوس سُہ شاکار۔ دوٚپنکھ، اگر تِمو یہِ فرموو، آمنا و صدقنا۔ کیازِ بہٕ چھُس، تٔمۍ تہِ دِژ یِہوٚے، بہٕ چھُس اَمہِ کھۄتہٕ واریاہ غٲب چہِ کَتھٕ تِم بوزان، یِم نہٕ عقل چھِ ماننہٕ خٲطرٕ تیار۔ یہ تو رات دن ان کے ساتھ یہ معاملہ ہوتا ہی رہتا ہے۔ یہِ چھُ تَتی یِوان، دَپان چھُس نہ، یہِ ہسا، اور سُہ چھُ وَنان، کَمہِ سۭتۍ چھُ یہِ وَنان؟ یُس ایٖمان چھُ آسان تٔمِس اَندَر، یُس ایٖمانُک گاش چھُ تٔمِس دِلَس آسان، یہِ چھُ تَمہِ گاشہِ یہِ کَتھ وَنان، نَتہٕ وَنہِ نہٕ عقلہِ مانہِ ہَس نہٕ تٔمِس تہِ یہِ کَتھ کِہیٖنۍ۔ اور یِمَن نہٕ یہِ ایٖمانُک گاش اوس دِلَس منٛز کینٛہہ، تِم مُسلمان بَنے مُرتد تہِ، تِم تہِ چھِ توٲریٖخَس منٛز، تِم پھیرے تٔتی پھیٖرۍ تِم اِسلام نِش۔ کیازِ تِمن اوس نہٕ سُہ ہدایت گوٚمُت کینٛہہ، تِمو اوس نہٕ سُہ ایمان لوٚبمُت کینٛہہ یُس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور آج بھی معاملہ وہی ہے۔ اگر اس نے وہ ایمان ہی نہیں پایا ہے، اگر اس نے وہ ایمان کی حرارت یا ایمان کی وہ نور ہی نہیں پایا ہے، تو تٔمِس نِش تہِ چھُ یہِ خوابٕے، نعوذ باللہ من ذالک۔ مگر وہ اس کی اپنی کمزوری ہے۔ روٗزِن سُہ تٔتھۍ عقل پرستی سۭتۍ۔ اکھ گٔے عقلہِ وٲلۍ، بیٛاکھ گٔے عقل پرست۔ یِم چھِ زٕ چیٖز۔ عقل والٮ۪ن چھُ قرآن پاک کران انکریج، اور عقل پرستس چھُس دپان، یُتُے چھُے نہٕ دُنیا کینٛہہ۔ عقل پرست ییٚلہِ ونان کہِ پتہٕ کتہِ گژھو أسۍ پٲدٕ، ییٚلہِ أسۍ زٔمیٖنس میٚژِ منٛز رلو۔ قرآن چھُ دپان، یہ تمہاری کمزوری ہے، میری نہیں ہے۔ یہِ چھُ چون سونچ، یہِ چھِ چٲنۍ کمزوری۔ تہٕ میں، سبحان الذی اسریٰ بعبدہ لیلا من المسجد، بہٕ چھُس پاک یِمو کمزوریو نِش۔ بہٕ یژھٕ تہٕ پَنُن بنٛدٕ ہٮ۪کَن بہٕ یہِ میٖلہٕ وادٕ سفر، ہَتہٕ ؤرۍ یَتھ زَن تۄہہِ رٮ۪تہٕ واد چھُو لَگان، بہٕ ہٮ۪کَن سُہ کینٛژَن منٛز کٔرِتھ۔ اور اَسہِ کیٛازِ گژھِ تعجب؟ ریٚیہِ کیٛازِ کٔر حضرت سلیمانَس سۭتۍ کَتھ؟ تہٕ پہاڑ تہٕ جانور کِتھ پٲٹھۍ ٲسۍ حضرت داوٗدَس سۭتۍ رَلان تلاوتہٕ وِزِ؟ یہ سب اللہ تعالیٰ کا، انا کنا فاعلین، یہ کرنے والے تو ہم ہی تھے۔ دستار گوٚنٛڈ مےٚ حضرت داوٗدس تہٕ حضرت سلیمانس، مگر یہِ دستار گنٛڈن وول اوسُس بٕے، سُہ اوس نہٕ تۄہہِ بوزنہٕ یِوان کینٛہہ۔ تہٕ اللہ تعالیٰ چھُ یہِ مثال اَسہِ دِوان خبر کۭژاہ۔ اور بذاتِ خود اگر أسۍ وٕچھو رسوٗلِ رحمت صلی اللہ علیہ وسلم سٕنٛز زندگی، تُہۍ وٕچھِو 12 ؤرین ہٕنٛز، 13 ؤرین ہٕنٛز لگ بگ یۄس زندگی چھِ، مکی زندگی، تَتھ منٛز گٔے نہٕ کانٛہہ کامیٲبی ظٲہری طور۔ کیازِ اسلام پوٚک کِہیٖنۍ تَتہِ برونٛٹھ، یہِ چھُ پتہ۔ یہِ چھُ قرآن تہِ وَنان، یہِ چھِ سیٖرت تہِ وَنان، یہِ چھِ ٹاکارٕ کَتھ اَکھ۔ پَتہٕ دوٚپُس اللہ تعالیٰ ہَن، ییٚتہِ چھُ چانہِ خٲطرٕ چھِ زرخیز زٔمیٖن مدیٖنہ شریٖفَس منٛز۔ تُہۍ وٕچھِو، مدیٖنہ شریٖفٕچ زندگی چھِ لگ بگ 10 ؤری، 10، 10.5 ؤری میکسِمم۔ اَمہِ علاوٕ چھَنہٕ کِہیٖنۍ۔ 10، 10.5 ؤرین منٛز وٕچھِو تُہۍ انقلاب کوٗتاہ بوٚڑ آو۔ کَتہِ اوس مکس منٛز آمُت وننہٕ کہِ ییٚتہِ نہٕ اَتھٕ تُلِو، ییٚتہِ نہٕ اپوزِشن کٔرِو، ییٚتہِ نہٕ اگر کانٛہہ تہِ وَنہِ اورٕ کہِ یورٕ ؤنۍزیو نہٕ کِہیٖنۍ، اَتھٕ تُلۍزیو نہٕ کِہیٖنۍ، پَنٕنۍ اَتھٕ تھٲیزیو، یَتھ أسۍ وَنان چھِ، بیبِس منٛز، نٔرِس منٛز اَتھٕ۔ الفاظ چھِ یِمَے قرآنٕکۍ۔ یعنی اَکھ گوٚو نٔرۍ وَٹٕنۍ، ییٚمہِ ساتہٕ کٲنٛسہِ چھِ آسان لڑٲے کَرٕنۍ، سُہ چھُ نٔرۍ وَٹان، توٚتامَتھ چھِ آسان تِم نَرٮ۪ن منٛز بنٛد تِم اَتھٕ، پھٮ۪رنہٕ کٮ۪ن یا قمیٖض منٛز، مگر ییٚلہِ سُہ لڑٲے چھُ لگان، تیٚلہِ چھُ سُہ وَٹان۔ اللہ تعالیٰ ہَن دوٚپ، یہِ کٔرۍزیو نہٕ کِہیٖنۍ، یِم تھٲیزیو أتھۍ منٛز، نٔرۍ ؤٹۍزیو نہٕ کِہیٖنۍ۔ مگر پتہٕ ییٚلہِ مدیٖنٕچ زندگی گٔے شروٗع، اگر تتہِ تُہۍ وٕچھِو، the speed and the intensity رسوٗلِ رحمت مِشنس یۄس ٲس، یہ آپ توحید کے بغیر امیجن ہی نہیں کر سکتے ہو۔ یہ اللہ تعالیٰ کی وحدانیت کے بغیر امیجن ہی نہیں ہو سکتا ہے۔ 10.5 ؤرین منٛز چھا تیوٗت بوٚڑ انقلاب یِوان، انسان حیران ہو رہا ہے۔ اور یہِ چھِ غیر مسلم تامَتھ تہِ وَنان۔ یُس سا ٹائم پیریڈ تِمو نیوٗ پننِس کامیٲبی خٲطرٕ، یہ بھی حیران کن، وہ بذات خود معجزہ ہے، ان کی زندگی بذات خود معجزہ ہے۔ جہاں تک میں نے غور کیا ہے رسول رحمت صلی اللہ علیہ وسلم کی زندگی کا، جنگِ بدر 313 تہٕ 1000 بیٚیہِ طرفہٕ، اور جنگِ موتا اَکہِ طرفہٕ چھُ یہِ ہسا یہِ 3000 تہٕ بیٚیہِ طرفہٕ چھُ 1 لچھ۔ ہۄتٮ۪ن چھُ ریشو 1:3، ییٚتٮ۪ن چھُ 1:33۔ ییٚلہِ یِم چیٖز چھِ پاسِبل، یَتھ منٛز کیٛاہ پرابلم چھِ؟ یِم چھِ بہرحال تِم واریاہ دلٲیِل یَتھ پٮ۪ٹھ بہٕ ہٮ۪کہٕ دِتھ، یِم زَن یِم خواب کیٛاہ تامَتھ چھِ وَنان۔ یہ ان کی، میں یہی کہوں گا، یہ عقل پرستوں کی بات ہے۔ اس عقل پرستن پَزِ عقلہِ وٲلۍ بَنٕنۍ، اولو الالباب بَنُن، کہِ ییٚتٮ۪ن زَن عقلہِ ہِنٛدۍ سرحد چھِ ختم گژھان، تَتٮ۪ن چھِ ایٖمانُک سرحد شروٗع گژھان۔ یِتھ پٲٹھۍ تۄہہِ مےٚ ووٚن، أچھَن ہُنٛد سرحد چھِ اکھ، أمِس چھِ پنٕنۍ أچھو سۭتۍ چھِ أسۍ ہٮ۪کان وٕچھِتھ، تُہۍ وٕچھِو کوتاہ۔ یہِ سورُے أچھَن ہٕنٛدِس گاشَس چھُنہٕ اِنکار کینٛہہ، مگر خۄردٕ بیٖنہِ ہُنٛد تہٕ دوٗر بیٖنہِ ہُنٛد یُس زَن معیار چھُ، یہِ چھُ تَتٮ۪ن گژھان شروٗع، ییٚتٮ۪ن أچھَن ہُنٛد سرحد چھُ ختم گژھان۔ یِتھَے پٲٹھۍ چھُ ایٖمان تہِ، یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛز عظمت تہِ۔ ییٚمِس سۄ گژھِ حٲصِل، ییٚمِس سُہ تَرِ فِکرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ پَتہٕ باسان کہِ عقل کے بیانڈ بھی کچھ ہے۔ اَمہِ پَتہٕ چھُ تٔمِس گژھان سۄ اَصلی سرحد گژھان، زندگی چھِ اَصلی سرحد گژھان تَتی شروٗع۔ تہٕ بہرحال، چوٗنٛکہِ یہِ چھُ واریاہ زیوٗٹھ وقت، بہٕ ہٮ۪کہٕ نہٕ، تہٕ مےٚ ووٚن مۄختصرٕے، تہٕ پَتہٕ ووٚنہٕ بہٕ یُتُے یوت، تَمہِ پَتہٕ چھُ اللہ تعالیٰ یکدم اَسہِ پھِران بنی اسرائیلَس کُن، میں نے ان کو کتاب دی۔ یعنی یہِ اوس، تُہۍ مہٕ گٔژھِو عجوٗب پسنٛدٕے یوت کہِ واقعہ بس سفرنامہ بوٗزِو، مَزٕ یِیوٕ دٔلیٖل بوزنَس۔ نہ، اَتھ پٔتۍ کِنۍ اوس زبردست مِشن اَکھ، اَتھ حیرت انگیز واقعہَس اوس حیرت انگیز مِشن پٔتۍ کِنۍ۔ تَمہِ خٲطرٕ اوٚن مےٚ یہِ برقرار۔ اور پَتہٕ پاوان یاد سٲنۍ شان تہِ، تُہۍ چھِو نا حضرت نوح سٕنٛدِ اولاد، یِم مےٚ تَمہِ وقتہٕ بچٲے، یِم خۄدا پرست ٲسۍ، تِمے یوت کھٲلِم تَتھ نایہِ، تُہۍ چھِو نا تِمے؟ سُہ پَنُن آبا تھٲیِو یاد، پَنٕنۍ اجداد تھٲیِو یاد، پَنُن شان تھٲیِو تُہۍ یاد، تُہۍ کٕم چھِو؟ تُہۍ کٕم چھِو؟ اللہ تعالیٰ پاوان اَتہِ، ہے، شانہِ بیان کیٛاہ چھُ اللہ تعالیٰ ہَس، کِتھ پٲٹھۍ چھُ بیان کران یِم چیٖز؟ بہرحال، مےٚ کیٛاہ تَگہِ مےٚ نابکارَس وَنُن کہِ یَتھ منٛز کوتٲہی تہٕ کمزوٗری روٗز، اللہ تعالیٰ کٔرِن معاف تہٕ وقت تہِ سپدیو، تہٕ اگر موقعہٕ تہٕ اِنشاءاللہ آیندٕ کَرو أسۍ مزیٖد وضاحت۔ وآخر دعوانا أن الحمد لله رب العالمين.